شیخ الحدیث شاہ صٲب وَنان چھِ نا؟ اَہَن حظ۔ عامَس منٛز چھِ وَنان شاہ صٲب، شاہ صٲب۔ اَہَن حظ۔ تہٕ تٔمۍ سٕنٛدِ قبلہٕ گاہُک، یَتھ منٛز چھُ، مطلب، شاہ صٲبَن تہِ کوٚرمُت کینٛہہ وقت۔ اَہَن حظ۔ یِوان ٲسۍ دیوبند پٮ۪ٹھ، پَتہٕ ٲسۍ آسان ٹھہران۔ ٹھیٖک حظ۔ ٹھیٖک حظ، ٹھیٖک۔ یِم چھا زامٕتۍ ییٚتی کِنہٕ ہۄتہِ؟ زامٕتۍ چھِ دۄدوان۔ دۄدوان۔ زامٕتۍ دۄدوان۔ ہاں، یِتھَے کٔنۍ چھِ۔ زامٕتۍ چھِ دۄدوان۔ یورٕ ٲسۍ تِم اَنان حظ تشریٖف حظ۔ زامٕتۍ چھِ دۄدوان، پَتہٕ آیہِ سکوٗلَس کَرنہِ آو سون بٕڈِبَب پَتہٕ یور۔ ٹھیٖک حظ۔ سُہ اوٚن پَتہٕ ییٚتہِ ٲسۍ پیٖر مُریٖدی اوس۔ اَہَن حظ۔ أسۍ چھِ اَصلی بُنیٲدی اورَے لاتٕکۍ۔ اَہَن حظ۔ أسۍ چھِنہٕ ییٚتہِ کینٛہہ۔ اَہَن حظ۔ تَتہِ پٮ۪ٹھ آمٕتۍ چھِ حضرت أسۍ پَتہٕ بَڈگوم، بَڈگامہِ پٮ۪ٹھ وٲتۍمٕتۍ چھِ حضرت وَنان ترٛہ گام۔ ٹھیٖک حظ۔ ترٛہ گام پٮ۪ٹھ آیہِ پَتہٕ اوس رِشتہٕ أمِس بوزُن صٲبَس دۄدوان۔ ٹھیٖک حظ۔ ہُپٲرۍ یَپٲرۍ منٛز چھُ دۄدوان واتان۔ حضرت پَتہٕ چھُ اوٚنمُت یور مولوی صٲب بُریٖدو۔ اَہَن حظ۔ شاہ صٲب چھِ زامٕتۍ دۄدوانَے۔ اَتہِ حظ دۄدوانَے، آ، دۄدوانَے۔ اَہَن حظ۔ تہٕ حضرت پَتہٕ بُریٖدو کھٲلمٕتۍ یور، پَتہٕ اوس سُہ دیوبندٕے آسان شاہ صٲب۔ پوٚرمُت چھُ تَتی، کینٛہہ کالَس چھِ ٲسمٕتۍ گۄڈٕنِکٮ۪ن دۄہَن اوسمُت چھُ سٕچ پورِ کُس تہِ اوکھن صٲب کُس یہِ پیٖر، تَس نِش پَران۔ پَتہٕ چھُ آمُت تٔمۍ اوکھن صٲبَن ووٚنمُت چھُ مولوی صٲبَس، دوٚپنَس، "یہِ چھُ تہِ پرٛژھان اَسہِ، یہِ نہٕ اَسہِ پانَس یوت چھُ۔ خۄداے سُنٛد خٲطرٕ یہِ مہ سوزُن تور تہٕ کینٛہہ۔ ییٚلہِ نہٕ اَسہِ یہِ چھُ تہِ پرٛژھان، ییٚلہِ نہٕ اَسہِ یوتُے چھُ، وَنوس کیٛاہ؟" پَتہٕ چھُ مولوی صٲبَن تَس شاید ژَکھ کٔرمٕژ۔ سُہ اُستادَس دوٚپُن، بہٕ چھُس نہٕ اُستادَس وَنان کینٛہہ، بہٕ چھُس پرٛژھان اکثر مقصد اَتھ کیٛاہ چھُ اَمہِ سبقُک۔ اَسہِ ہے چھُ پَتہٕ تَتھ علمی تہٕ ژَکھ کٔرنَس پَتہٕ ژوٚل، اَسہِ اوسمُت چھُ رِشتہٕ دار اَکھ، تَس غلام مصطفیٰ اوس ناو، سُہ اوسمُت تَمہِ وقتہٕ پارلِمٮ۪نٛٹُک مٮ۪مبر، سُہ تہِ اوس درٛاے۔ تَس سۭتۍ ژوٚل ووت دیوبند گٔژھِتھ۔ پَتہٕ گٔے سکوٗلَس تَتہِ، پَتہٕ تَتہِ پٮ۪ٹھ اوس یِوان۔ پَتہٕ ٲسۍ یِم یورٕ تشریٖف اَنان مٲلِس ماجہِ۔ پَتہٕ ٲسۍ مٔنٛزۍ مٔنٛزۍ یورٕ مٲلِس نِش وَسان یِوان۔ ٹھیٖک حظ۔ تۄہہِ چھو تٔمِس سۭتۍ کینٛہہ رِشتہٕ دٲری؟ کَس؟ شاہ صٲبَس۔ شاہ صٲب گٔیو مےٚ پیٚتٕر حضرت، تِم ٲسۍ شےٚ بٲے بارٕنۍ۔ تیٚلہِ چھِ تۄہہِ واریاہ زیادٕ قریٖبی نسبت تٔمِس سۭتۍ۔ تہٕ حضرت بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ، یِم ٲسۍ شےٚ بٲے بارٕنۍ۔ زیُٹھ اوس یاسِن صٲب، سُہ لاوَل دٔے گوٚمُت۔ تَس پَتہٕ گٔیو حضرت شاہ صٲب، تَس پَتہٕ گٔیو عبداللہ صٲب، عبداللہ صٲب پَتہٕ گٔیو سلیمان صٲب، سلیمان صٲبَس پَتہٕ گٔیو میون مول، تَس اوس ناو نظام صٲب، تَس پَتہٕ گٔیو سوف اللہ صٲب۔ سوف اللہ صٲبُن ناو اوس، سُہ گٔیو پَتہٕ ساروِیو پَتہٕ۔ لۄکٹُے عمرِ ہُنٛد، سُہ آسہِ تقریٖباً 50 ہیوٗ۔ تٔمۍ نِش پوٚرمُت أسۍ بٲیِس نِش۔ آز چھِ تِہُنٛد بیٚیہِ کانٛہہ رِشتہٕ دار ییٚتہِ حظ بَسان؟ یِم چھِ أسۍ سٲری پانہٕ ؤنۍ رِشتہٕ دارٕے أسۍ یَتھ۔ اَسہِ چھُ بوٗزمُت شاہ صٲبٕنۍ بیٚنہِ چھِ درٛوگمُلہِ شاید، یہِ کَتھ حدس تام چھِ صحیح؟ شاہ صٲبٕنۍ بیٚنہِ ٲس لٔجمٕژ حضرت دۄدوان، درٛوگمُلہِ نہٕ کینٛہہ۔ درٛوگمُلہِ ٲسٕس بٮ۪نٕز۔ اچھا، بٮ۪نٕز۔ بٮ۪نٕز ٲسٕس درٛوگمُلہِ۔ تٔتھۍ یُس بیٚنہِ یَتَتھ اوس، سُہ گٔے پَتہٕ مۄنٛڈ۔ تَس اوس اَکَے لٔڑکی، سۄ ٲس لٔجمٕژ درٛوگمُلہِ۔ دَپان وُنہِ چھِ تَتہِ کُس تام حیات حظ درٛوگمُلہِ۔ سُہ تَتہِ چھِ اَسہِ پِتٕر بٲے وُنہِ تَتہِ۔ تَتہِ اوس غلام محمد شاہ بیٛاکھ اَکھ، ماجو اوس سُہ الگ، مالہِ اوس یَکجاے شاہ صٲبَن اوس سُہ تہِ برادَرٕے۔ سُہ مَیو پَرُس۔ شاہ صٲبَن چھِ ییٚتہِ کانٛہہ پَرنومُت؟ کیٛاہ؟ شاہ صٲبَن چھُ پانہٕ ییٚتہِ کانٛہہ پَرنومُت؟ یِم تہِ پَرنٲومٕتۍ، تَس گٔے اَکھ صدی اَکھ، سُہ چھُ 1933 منٛز وفات سَپُدمُت۔ 1933 منٛز چھُ حضرت شاہ صٲب وفات گوٚمُت۔ بہٕ چھُس نہٕ اوسمُت زامتُے تَتھ دورَس منٛز۔ حق ییٚتہِ سا آسہِ۔ تہٕ پَرنایہِ ہے کَس؟ پَرنومُت چھُ تٔمۍ سُے اَکھ برادَر اوس تٔتھۍ سۭتۍ توٗرۍ، سوف اللہ صٲب تَس وَنان ٲسۍ۔ سُہ اوس تٔتھۍ سۭتۍ توٗرۍ دیوبندٕے، تَتہِ پَرناوان۔ باقٕے ییٚتہِ اوس پنٕنٮ۪ن باین اوس تعلیٖم دِوانٕے۔ ییٚتہِ چھا شاہ صٲبَن کانٛہہ أنٛدرٕ کَنۍ کانٛہہ تیُتھ چیٖز موٗجوٗد؟ تَس سۭتۍ تبرُک اَکھ کہِ أسۍ تِم یہِ کاندوٗ اوسمُت شہرٕ۔ تہِ ییٚتہِ چھُنہٕ خۄدایَس نزدیٖک آز کِہیٖنۍ۔ ییٚتہِ چھُنہٕ کِہیٖنۍ آز۔ چوک ٲسۍ شاہ صٲبٕنۍ خٲطرٕ موٗجوٗد تَمہِ وقتٕکۍ۔ ریلہٕ ریلہٕ کٔرِتھ نِیَکھ تِم تبرُکَن دِتھ۔ تِمن تھوٚو خۄداے۔ تۄہہِ نِش چھُنہٕ آز کِہیٖنۍ موٗجوٗد۔ خۄدایَس نزدیٖک آز۔ مےٚ ٲس تَس ٲس تسبیٖح لٔجمٕژ اَتھِ۔ سُہ تہِ مٲلِس نِش۔ ییٚتہِ اوس پرٛٲنِس فرما اَکھ، سوپرُک اَکھ حٲج اَکھ اوس، تٔمۍ وُچھ، دوٚپُن، "یہِ کَتہِ حظ اوس مےٚ نِش توٚبرُک پھلٲنۍ سُنٛد؟" تٔمۍ دوٚپ، "تَلہٕ حظ، کیٛاہ چھِ تُجن سۭتۍ چَلان؟" گُلۍ گٔے ییٚمِس نہٕ دِتھ واپَس کینٛہہ۔ تُہۍ کَتہِ آسان حظ؟ بہٕ چھُس روزان ییٚتہِ حظ، کرالپورہ، راوتھ پورہ۔ اسلام آباد حظ۔ اسلام آباد۔ سۭتۍ حظ، حضرت مفتی شبیر احمد قاسمی صٲب دامت برکاتہم، صدر انجمن صدائے حق۔ اہن حظ۔ بیٚیہِ چھا مےٚ لایق یہِ حُکُم؟ بس، أسۍ چھِ تُہٕنٛدۍ واریاہ زیادٕ مشکوٗر، تُہۍ یور ییٚتَس اَسہِ مِلے تُہٕنٛدِ سۭتۍ واریاہ زیادٕ معلوٗمات ییٚتہِ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ ایٖمان نصیٖب۔ چھُ اوسمُت حضرت تیُتھُے تبرُک۔ دَپان سُہ اوس دَپان، پھِش بازرٕ پٔتۍ پَکان چھُ، مےٚ چھُ کَنَن پٮ۪وان تھوٚپ دیُن۔ کہِ مےٚ یُس تہِ کینٛژھا کَنَن منٛز گژھِ، مےٚ چھُ روزان یاد، بہٕ چھُس سُہ مَشان کینٛہہ۔ پَتہٕ چھُ پٮ۪وان مےٚ پھَم تھاوُن کَنَن منٛز۔ بہٕ گوٚژھ نہٕ بوزُن کینٛہہ۔ سُہ حظ اوس نہٕ تبرُک، ژوٚپ کَتہِ سُہ۔ بوزنَس منٛز چھُ اوسمُت سُہ مٲلِس سۭتۍ، أسۍ چھِنہ، مےٚ ووٚنمُت، أسۍ چھِ درٛایِکۍ اَصلی۔ تَتہِ اوسمُت مٲلِس سۭتۍ تِم دُشوَے بٲے بارٕنۍ۔ بوٚڑُے اوس یاسیٖن صٲب، تَس ؤسِتھ اوس انور صٲب۔ مول لوگُکھ نٮ۪ماز پَرنہِ، یِم چھِ ٲسمٕتۍ لۄکٕٹۍ۔ یِم چھِ گٔمٕتۍ پَتہٕ یِم لاپتہ۔ مٲلۍ مۄکلونَکھ نٮ۪ماز پٔرِتھ، مولوی صٲبَن زانان چھِ یِم نہٕ کُنہِ۔ وۄنۍ کیٛاہ کَرِ مول؟ دوٚپ، سٮ۪نٛد چھِ تَتہِ سۭتۍ ٲسمٕژ اَکھ۔ أمِس گٔے راے گٔے زیچھِ سٮ۪نٛدِ درٛاے۔ دَپان، یہِ درٛاو تہٕ چھِ گاران گاران، کھسان چھُ اورٕ یورٕ شہر، سُہ درٛاو شاید پہاڑٕے، کَس کُس گوٚمُت، کُس نہٕ گوٚمُت زانٛہہ۔ پَتہٕ وُچھُن، تَتھ چھِ پَلَس تَل دوٗری کٔرِتھ، تَتھ چھِ پَلَس تَل یِم بٲے بارٕنۍ زٕ تہٕ أمِس اَکھ دانہِ سفید اَکھ تَتھ سۭتۍ۔ یہِ چھُ مےٚ بوٗزمُت، واللہ۔ سُہ گوٚو اوکُن، ہُہ گوٚو دانہِ سفید گوٚو غٲب۔ پَتہٕ چھُ تَتھ تشریٖف کوٚرمُت، تَتھ اوس خواجہ خضر علیہ الصلوۃ والسلام، تٔمۍ سُنٛد اوس تہِ مےٚ۔ یہِ چھُ مےٚ بوٗزمُت۔ آز چھا کانٛہہ پَران حظ دیوبندَس منٛز دۄن تَرِ؟ سون ییٚتہِ کانٛہہ، تَتہِ چھُ اَسہِ، مطلب، مےٚ چھُ پِتُر بوے، حضرت صٲب گوٚو مےٚ پِتُر بوے۔ ٹھیٖک حظ چھُ۔ تَتھ اوس سُہ خضر صٲب چھُ تَتہِ۔ بیٚیہِ چھُ مےٚ بیٚکِس پِتُر بٲے سٕنٛدۍ لٔڑکہٕ اظہر صٲب۔ چھُ أمِس، انور صٲبَس اوس اَکَے اَکھ خضر صٲبٕے۔ خضر صٲبَس چھَنہٕ حظ پَنُن اولاد کانٛہہ حظ؟ کَس حظ؟ خضر صٲبَس حظ۔ خضر صٲبَس حظ پَنُن اولاد۔ اَہَن حظ، گوٚو ذُرِیات چھِ وۄنۍ پَران حظ۔ سُہ چھُ پَران۔ ٹھیٖک حظ، تَتی دیوبندسٕے منٛز حظ۔ دیوبندٕے حظ۔ ٹھیٖک حظ۔ ٹھیٖک حظ چھُ۔ بیٚیہِ خبر کٔرۍزیو۔ اللہ تعالیٰ عظیٖم خاندانٕکۍ۔ دِنو تۄہہِ تہِ ایٖمان کٕنان نصیٖب حظ۔ تۄہہِ تہِ کٔرۍنو پروردگار پنُن فضل و احسان، دُنیاہَس اندر عزت و آبرو، پوٚتُس ایٖمان۔ آمین۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔